يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وعاشروهن بالمعروف. وقال جل وعلا: قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. وقال جل وعلا: والذين هم لفروجهم حافظون. وقال النبي صلى الله عليه وسلم: إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في نصف الباقي، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، تعریفات، تحمیدات، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ یتھ انتہٲئی بابرکت تہٕ اہم مجلس اندر بعد از نماز مغرب یتھ مسجد شریفس اندر یکوٹے جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن سون سمُن پننہِ دربار قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ امتس تام یہِ دین اسلام واتنو۔ حمد و ثنا تہٕ درود و سلام بعد، أسۍ چھِ یتھ نکاح کِس پروگرامس اندر وٕنکیٚنس جمع۔ خطبہ نکاح پرُن، پرناوُن، بوزُن، بوزناوُن، یہِ چھُ مستحب عمل، ثواب عمل۔ اور یُس یتھ وۄنۍ مجلس منٛز یا یُس یتھ نکاحس منٛز رُکُن چھُ، سُہ چھُ الایجاب والقبول۔ ایجاب و قبول کرو أسۍ شرعی طور، غیر شرعی چیز کرو نہٕ أسۍ یتھ مجلس منٛز کانٛہہ کرنٕچ کوٗشش۔ تہٕ اللہ تعالیٰ گوٚژھ اَسہِ توفیق تہِ دیُن شریعت سٕے پٮ۪ٹھ پکنُک، اور شریعت سٕے پٮ۪ٹھ گوٚژھ اللہ جل وعلا تۄہہِ تہٕ اَسہِ استقام و استحکام عطا کرُن۔ نکاح یُس چھُ، عربیس اندر چھِ نکاح ونان العقد، اور عقد منٛزٕے چھُ درٛامُت العقیدہ تہِ۔ یُس یہِ لفظ عقد چھُ، عقد چھُ أسۍ ونان ربط الحبل۔ حبل چھِ أسۍ ونان رزِ، یتھ تُہۍ اکثر چھِو بوزان، "واعتصموا بحبل اللہ"۔ واعتصموا بحبل الله جميعا ولا تفرقوا۔ یۄس یہِ حبل آسان چھِ، یہِ رز آسان چھِ، یہِ چھِ ربط آسان تِتھ پٲٹھۍ، یہِ رز چھِ تِتھ پٲٹھۍ آسان اکھ طرف بیٚیِس طرفس سۭتۍ یِتھ پٲٹھۍ جُڑِتھ۔ یہِ رز چھِنہٕ یَلہٕ گژھان۔ برونٛٹھ کالہِ تہِ ٲسۍ رز وُٹھان۔ یہِ رز وُٹھنہٕ سۭتۍ ٲس یہِ رز انتہٲیی مضبوٗط گژھان۔ پتہٕ زن ونو أسۍ، امہِ رزِ منٛز تُلو أسۍ اکھ گاسہٕ ٹُکرٕ، کرہو الگ، سُہ اوس نہٕ الگ گژھان۔ یُس یہِ نکاح چھُ، نکاح تہِ چھُ ونان عقدسٕے۔ معنی گوٚو کہِ اکھ طرف گژھِ نہٕ بیٚیِس طرفس وُنہِ ییٚتہِ یور یَلہٕ ترٛاوُن، طلاقٕچ نوبت گژھِ نہٕ واتٕنۍ کینٛہہ۔ تیُتھ گنٛڈ گژھِ گژھُن، تیُتھ ربط گژھِ گژھُن، تیُتھ نکاح گژھِ گژھُن مضبوٗط۔ اور پتہٕ چھِ أسۍ عقدس اندر تہِ وٕچھان العقیدہ۔ عقیدس منٛز تہِ گٔے پتہٕ زٕ قٕسم۔ اَمے منٛز چھُ اعتقاد۔ تتہِ تہِ ووٚنُکھ زٕ قٕسم، دوٚپُکھ أڑۍ گٔے خۄش اعتقاد تہٕ أڑۍ گٔے بد اعتقاد۔ علی کُلِ حال، یُس یہِ نکاح چھُ، یہِ چھُ دۄن بٲژن ہُنٛد پانہٕ ؤنۍ عقد اکھ، پانہٕ ؤنۍ رشتہٕ اکھ، پانہٕ ؤنۍ گنٛڈ اکھ۔ مقصد چھُ یِمن دۄنوٕنی بٲژن اکھ أکِس نِش استمتاع، فٲیدٕ، سکوٗن، اطمینان، آرام۔ یُتُے یوت نہٕ، بلکہِ وتکوین اسرۃ صالحہ۔ ییٚمہِ نکاحٕکۍ بدولت چھُ اللہ جل و علا یِمن دۄنوٕنی بٲژن اللہ تعالیٰ خاندان تہِ عطا کران۔ ومجتمعا مسلما، مجتمع چھِ ونان معاشرس۔ معاشرٕ چھُو تۄہہِ پَیی، زٕ ژور گرٕ آسن کُنہِ جایہِ، تتھ چھِس ونان یہِ ہسا گوٚو معاشرٕ۔ نکاح کرنہٕ برونٛٹھ چھُ ذُریتُک تھاوُن خیال، اِہِنٛدِ صالحیتُک، اِہِنٛدِ نیک آسنُک، اِہِنٛدِ تربیت آسنُک، یہِ چھُ نکاح برونٛٹھٕے تھاوُن خیال۔ شخص دپہِ وُنہِ اولادٕے چھُنہٕ تہٕ خیال کپٲرۍ تھاوو؟ ژےٚ چھی رُت اولاد ژھانڈنہٕ خٲطرٕ رٕژ موج تہِ تلاش کرٕنۍ۔ اگر کانٛہہ شخص کرِ تٔمِس کورِ سۭتۍ نکاح، یۄس نہٕ کریکٹٲڈ آسہِ کینٛہہ، یۄس نہٕ دیٖن پسند آسہِ، دیٖندار آسہِ کینٛہہ، پگاہ تھاوکھ ژٕ أمِس ماجہِ نِش پننٮ۪ن رٕتٮ۪ن بچن ہٕنٛز اُمید، یہِ چھُ محال۔ سُہ چھُ خال کانٛہہ، الا من رحم ربی، یِمن پٮ۪ٹھ میون رب رحم کرِ۔ وۄنۍ ونہٕ ہا بہٕ تۄہہِ نکاحٕچ اہمیت، نکاحٕچ فضیلت۔ 750 ؤری گٔے أسۍ دیٖن بوزان، تتہِ پٮ۪ٹھ چھِ أسۍ نکاح کران کنٹِنیو۔ اکُے چیٖز تھٲیزیو یاد، نکاح چھُ نعمت أکِس انسانس۔ یہِ چھُ امہِ کہِ اہمیت خٲطرٕ کٲفی۔ نکاح کیٛاہ چھُ؟ نکاح چھُ نعمت۔ مگر یتھ دورس اندر بنیاو اڑٮ۪ن ہٕنٛدِ خٲطرٕ نکاح وٕنہِ وبال، پریشٲنی، مصیبت۔ کوٗشش کرو أسۍ یتھ مجلس منٛز یِمن کینٛژن منٹن منٛز کہِ اگر یہِ رشتہٕ گژھان چھُ، یتھ رشتس کمو کمو چیٖزو سۭتۍ چھُ اللہ تبارک و تعالیٰ پوچھر دِوان، کامیٲبی دِوان، کامرٲنی دِوان۔ نتہٕ چھِ نکاح کِس اہمیتس پٮ۪ٹھ قرآن مجید سورہ نساء بٔرِتھ۔ نکاحُک لفظ یُس چھُ، یہِ چھُ پانہٕ عربک، مگر یہِ چھِ أسۍ استعمال کران کٲشِر پٲٹھۍ۔ کتہِ حض اوسُکھ؟ بہٕ اوسَے نکاحن۔ اتُتھ کوٚر مےٚ لفظ نکاح استعمال کتھ زبٲنۍ منٛز؟ بھائی کہاں تھے؟ میں نکاح کی مجلس میں تھا۔ اتُتھ گوٚو اردو زبٲنۍ منٛز استعمال۔ نتہٕ یُس امیُک روٗٹ وٲرڈ چھُ، سُہ چھُ عربک۔ نون، کاف تہٕ حا۔ اللہ تعالیٰ ہن چھُ یہِ قرآن مجیدس اندر استعمال کوٚرمُت 14 آیتن منٛز قریباً 18 لٹہِ۔ سوال چھُ کہِ نکاحس غرض و غایت، مقاصد، اغراض، یِم کیٛاہ گژھن أکِس انسانس آسٕنۍ کہِ أمۍ سُنٛد نکاح کرِ کامیاب؟ دۄنوٕنی بٲژن گژھِ مقصد آسُن ییٚمہِ نکاح سۭتۍ، سُہ گوٚو حفظ الدین۔ اللہ تعالیٰ گژھِ ییٚمہِ نکاح سۭتۍ یِمن دۄنوٕنی بٲژن ہٕنٛدِس دیٖنس کرُن حفاظت۔ اکثر لڑکہٕ چھِ اَسہِ نظرِ گژھان، تِمن چھُ کالہٕ آسان نکاح، پگاہ چھِ تِم فجرس آسان مسجد منٛز، ظہرس، عصرس، مغرب، عشاء۔ یِمن گۄڈٕنِکٮ۪ن 7 دۄہن یِژھ أمِس پابندی چھِنہ عبادتس آسان، اتہِ چھُ باسان کہِ أمۍ سُنٛد نکاح چھُ رۄبن بنوومُت نعمت۔ مگر پتہٕ چھُ یہِ نمازو کِنۍ بیٚیہِ گژھان، یہِ چھُ کمزورٕے گژھان پتہٕ۔ پتہٕ چھُ یِہوٚے خاندار پتہٕ 8 تہِ، 9 بجہِ تہِ، 10 بجہِ تہِ، وۄنۍ ییٚمہِ دۄہ آتھوار آسہِ، تَمہِ دۄہ واتہِ 11 بجہِ تہِ۔ اصل چھُ نکاحُک غرض، سُہ گوٚو تحفظ الدین، دیٖنس میلہِ تحفظ۔ سون دیٖن کرِ محفوٗظ اسہِ منٛز رۄب۔ دیٖن کیٛاہ چھُ اسہِ؟ إن الدين عند الله الإسلام۔ أسۍ کۭتیٛاہ خۄش قسمت چھِ، أسۍ چھِ رۄبن بنٲومٕتۍ انسان، انسان بناونہٕ پتہٕ بنٲے رۄبن مسلمان، مسلمان بناونہٕ پتہٕ بنٲے رۄبن أڑۍ، سٲری نہٕ کینٛہہ، أڑۍ بنٲے رۄبن پتہٕ موحد۔ تِم چھِ رۄبس زانان وحدہ لا شریک۔ اور یِمن دۄنوٕنی بٲژن گژھِ گۄڈٕنیُک یُس عادت، گۄڈٕنیُک طریٖقہٕ گژھِ یِہنٛدِس عقیٖدس اندر آسُن، یِم گژھن زانٕنۍ پننِس رۄبس وحدہ لا شریک۔ اگر بٲژ آسہِ رۄبس زانان وحدہ لا شریک، پتہٕ آسہِ یہِ دپان کہِ نہ، یُس یہِ بٔنِم چھُ، یہِ دِیہِ تٔمِس مشورٕ، نعوذ باللہ، یہِ بٲژ گژھِ نہٕ زٕہٕنۍ تہِ کامیاب۔ نکاحس تہٕ توحیٖدس چھُ ربط پانہٕ ؤنۍ۔ اگر اکھ بٲژ چھُ موحد، بیٛاکھ بٲژ چھُنہٕ موحد، یِمن دی نہٕ اللہ جل وعلا سکوٗن۔ میان گژھِ آسٕنۍ اکٕے، سُہ چھُ توحیٖدٕچ میان۔ گژھِ یاد تھاوُن، دۄنوَے بٲژ گژھن آسٕنۍ توحیٖد پرست، اللہ جل وعلا دِیَکھ کامیٲبی۔ نمبر 2، نکاحس گژھِ مقصد آسُن، سُہ گوٚو غض البصر۔ یِتھ پٲٹھۍ صحیح بخاری کتاب النکاحس منٛز چھُ حدیث، اکثر چھِو تُہۍ بوزان، عبداللہ بن مسعود سٕنٛز روایت رضی اللہ عنہ کہِ نبی صلی اللہ علیہ وسلم فرموو، یا معشر الشباب، اے نوجوانن ہٕنٛز جماعت، من استطاع منکم الباءة فلیتزوج، ییٚمِس تۄہہِ منٛز طاقت چھُ نکاح کرنس، سُہ کٔرِن نکاح۔ وجہ کیٛاہ چھُ؟ سُہ کٔرِن نکاح۔ وجہ چھُ، فإنه أغض للبصر۔ نکاح چھے نعمت، امہِ سۭتۍ کرِ چانٮ۪ن چشمن حفاظت رۄب۔ میانٮ۪ن چشمن گاشس حض، گاشس کرِ اللہ تعالیٰ حفاظت۔ تیٚلہِ کتھ؟ میانہِ چشمہٕ یہِ غلط وٕچھان چھِ، ییٚمہِ نکاحٕکۍ بدولت کرِ اللہ تعالیٰ میانٮ۪ن چشمن حفاظت، وۄنۍ کرٕ نہٕ بہٕ چشمو سۭتۍ غلط کینٛہہ۔ وأحصن للفرج۔ اللہ تعالیٰ چھُ امہِ نکاحٕکۍ بدولت انسان سٕنٛدِس عزتس تہِ رٲچھ کران۔ وۄنۍ گژھِ گۄڈٕ، لڑکہٕ گژھِ گژھُن گۄڈٕ 25 وُہر، 30 وُہر، کوٗر گژھِ گژھٕنۍ 35 ؤرِش۔ أتی چھِ یِم تقاضہٕ کران مٲلِس کہِ اَسہِ کٔرِو تُہۍ نکاح، یا مول چھُ سمجھان یِم وٲتۍ وٕنۍ کتھ۔ ہے، وۄنۍ گوٚکھ واریاہ ٹایم، یِم وٲتۍ نکاحس۔ نتہٕ چھُ نکاح گژھان تَمہِ وِزِ ییٚلہِ بچہٕ چھُ بالغ گژھان۔ وۄنۍ اگر کٲنٛسہِ فرزندن کتھ کٔر پننِس مٲلِس بٕتھِ کَنۍ بالغ گٔژھتھٕے کہِ مےٚ کر نکاح، مول گژھِ خۄش گژھُن کِنہٕ ناخۄش؟ خۄش چھا گژھان؟ مول چھُ أمِس دپان، أمِس بالغ بچس، ییٚمِس 20 ؤری، 25 ؤری، تِکیٛازِ مٲلِس بٕتھِ کَنۍ چھُ 30 وُہُر بچہٕ تہِ آسان وُنہِ نابالغٕے۔ 25 وُہُر بچہٕ چھُ ونان مٲلِس، مےٚ کر نکاح، ماحول چھُنہٕ صحیح کینٛہہ، فتنہٕ چھُ، یہِ چھُ دور وٕنکیٚنس فتنُک پُر آشوب دور، مےٚ کر تہٕ نکاح، بہٕ بچہٕ ہا بُرٲیو نِش۔ أمِس چھُ مول دپان، ژےٚ کِتھ پٲٹھۍ کوٚرُتھ جُرت کہِ ژےٚ ووٚنُتھ مےٚ یہِ؟ ژےٚ چھُے نہٕ وُنہِ کُنِچ خبرٕے، نہ چھُکھ زینان کینٛہہ، نہ چھُکھ مینان کینٛہہ، نہ چھُکھ تولان کینٛہہ، اور ژٕ چھُکھ وۄنۍ لنجہِ پٮ۪ٹھُک، کیٛاہ چھُ؟ لنجہِ پٮ۪ٹھُک بُلبُل۔ بُلبُلن آسان ژور محلہٕ تباہ کٔرمٕتۍ۔ مول دپان، یہِ چھُ لنجہِ پٮ۪ٹھُک بُلبُل۔ پتہٕ یُتھُے یِہوٚے بچہٕ أمِس مٲلِس کانٛہہ سۄ حرکت کران چھُ، یۄس حرکت پتہٕ سوشل میڈیاہس پٮ۪ٹھ تہِ یی، پتہٕ چھُ یہِ مول دپان، زٔمیٖنس گژھِ ہا دۄب گژھُن، بہٕ وسہٕ ہا، مگر ژےٚ اوس نہٕ أمۍ بچن قبل از وقت ووٚنمُت، اس سے پہلے کہ بہٕ گژھٕ بُرٲیین منٛز دٲخل، مےٚ کر تتھ عبادتس منٛز دٲخل، ییٚمہِ عبادتُک طریٖقہٕ اوس محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ عبادتُک حُکم کریاو رۄبن۔ میانیو عزیزو، نکاحس منٛز گژھِ نہٕ مُسلمان پتھ روزُن کینٛہہ۔ نکاح چھُ مُسلمانس کرُن آز تہِ پگاہ تہِ۔ البتہ فٲیدٕ چھُس یُتُے یوت، اگر آز کرِ واریاہو بُرٕ کامیو نِش دِیَس نجات۔ گویا یہِ چھُ اتھ غرض، اتھ نکاحس مقصد، اتھ نکاحس۔ بیٛاکھ مقصد چھُ نکاح، سُہ گوٚو نیل برکہ۔ اللہ تعالیٰ چھُ امہِ نکاح سۭتۍ کیٛاہ کران؟ کیٛاہ کران؟ برکت۔ مگر سُہ گژھِ نا برکت وول نکاح آسُن۔ بہٕ وَنہٕ تۄہہِ مثلاً، تۄہہِ کوٚروٕ مسجد منٛز یہِ نکاح مجلس قٲیِم، الحمدللہ، تُہۍ چھِو آن ٹایم، وقتٕکۍ پابند۔ ییٚمِس پننِس عزیٖزس اشتیاق صٲب تہِ حض، اشتیاق صٲبُن نٔو زندگی شروع چھِ گژھان، نَیہِ زندگی ہُنٛد آغاز چھُس گژھان کتہِ پٮ۪ٹھ؟ مسجد شریف پٮ۪ٹھ۔ مسجد چھِ بہتریٖن جاے۔ رسول صلی اللہ علیہ وسلم فرمو، احب البلاد الی اللہ مساجدها۔ اللہ تعالیٰ ہس نزدیٖک چھِ ساروی کھۄتہٕ پسندیدٕ جاے، سُہ کیٛاہ چھِ؟ وَأَبْغَضُ الْبِلَادِ إِلَى اللَّهِ أَسْوَاقُهَا، اور ساروی کھۄتہٕ ناپسندیدٕ جاے چھُ رۄبس کیٛاہ؟ اَسہِ کوٚر اللہ تعالیٰ سٕنٛدِس گرس منٛز کوٚر أمۍ سُنٛد نَیہِ زندگی ہُنٛد آغاز و ابتدا، أمۍ سُنٛد مستقبل تہِ بنایہِ یِتھے پٲٹھۍ رُتُے رۄبِ ذوالجلال۔ وقتُک تہِ چھُ پابند، یتھ رشتس منٛز وقتٕچ قدر آسہِ، تتھ نِکہس تہِ چھُ پتہٕ پوشناوان رۄبِ ذوالجلال۔ مگر أمِس گژھِ یتھ نِکہس برکت انشاءاللہ، تِکیازِ حُکم یُس شریعتس منٛز چھُنہ لگان، سُہ چھُ لگان ظٲہرس پٮ۪ٹھ۔ بٲطِن کُس زانان؟ بٲطِن چھُ زانان اللہ جل وعلا، سُے چھُ علیم بذات الصدور، سُہ چھُ دِلن ہُنٛد مٲلِک پانے۔ البتہ ییٚمۍ سُنٛد ظٲہِر چھُ وَنان، یَتھ حالتَس منٛز اشتیاق صٲب یور آمُت چھُ، أمۍ سُنٛد ظٲہِر چھُ وَنان کہِ یہِ چھُ نووسمُت تیٚلہِ واریاہو چیٖزو سۭتۍ رۄبَن۔ نَتہٕ چھُ یہِ تِم ایج ہُنٛد لٔڑکہٕ، اگر یہِ تہِ یژھِ ہے تِم ڈرامہ کَرٕنۍ، ہاں، یِم آز کل گژھان چھِ، یہِ یژھِ ہے لباس لاگُن تَمہِ طریٖقہٕ، أمِس گژھِ ہے آسُن سسٹم پٔتۍ کِنۍ سۭتۍ، أمِس گٔے آسٕنۍ باقٕے، أمِس گژھن باقٕے افراد آسٕنۍ سۭتۍ، مگر یہِ چھُ بالکل سادگی سان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "خیر النکاح ایسرہ مؤونہ"، خٲر وول نکاح چھُ سُے یتھ منٛز خرچی کم آسہِ۔ اصل چھُ کامیٲبی، اصل چھِ نکاحس منٛز کامیٲبی۔ نکاح کوٚر یِمو، مگر اللہ تعالیٰ گژھِ یِمن نکاحس کرُن کامیاب و کامران۔ برکت چھُ تٔتھۍ نکاحس یُس نکاح برکت وول آسہِ۔ یتھ نکاحس وٕنہِ ماشاء اللہ سسٹمٕے ییٚتٮ۪ن آسُن۔ أڑۍ لڑکہٕ چھِ تِم، تِم چھِ خاندرٕ برونٛٹھ تہِ گُزاران قرضسٕے منٛز زندگی۔ پتہٕ یُتھُے خاندر کران، پتہٕ کرِ ہیٚکھ برکتٕے رۄب، مگر تِم چھِ خاندرٕ پتہٕ تہِ آسان کتھ منٛز؟ قرضسٕے منٛز۔ کیازِ؟ گٮ۪وَن وول یُس کالہٕ تٔمۍ اوٚنمُت اوس، تٔمِس چھِس نا پونٛسہٕ دِنۍ۔ سُہ ما چھُ پونٛسو ورٲے گٮ۪وان؟ ییٚمۍ زوٗل اوس مکانس کوٚرمُت، تٔمِس چھُنا مال پِلناوُن، سُہ چھُے ژےٚ قرضہٕ تُلمُت۔ یُس ڈی جے سسٹم ژےٚ لٲگِتھ اوسُے راتس، مرد و زنن ہُنٛد اختلاط اوسُے راتس، تتھ چھِی نا پونٛسہٕ دِنۍ ژےٚ۔ یِم ژےٚ نژن وٲلۍ ٲسی راتس، ژٕ اوسُکھ پنُن نکاح کران کامیاب بناونٕچ کوٗشش۔ کامیٲبی چھِنہٕ یِمن چیٖزن منٛز کینٛہہ۔ کامیٲبی فرمو ربن، "ومن یطع اللہ ورسولہ فقد فاز فوزا"۔ ییٚمۍ رۄب سٕنٛز اطاعت تہٕ فرمانبردٲری کٔر، بیٚیہِ کٔرٕن فرمانبردٲری پیغمبر کریم سٕنٛز علیہ الصلوۃ والسلام، فقد فاز فوزا عظیما۔ اللہ تعالیٰ چھُ تٔمۍ سٕے بٔڑ کامیٲبی عطا کران۔ اصول فقہ پرن والٮ۪ن آسہِ پَے، امہِ آیتُک مفہوم المخالفہ چھُ، "ومن یعص اللہ ورسولہ"، ییٚمۍ نافرمٲنی کٔر اللہ تعالیٰ سٕنٛز تہٕ بیٚیہِ تٔمۍ سٕنٛدِس رسول سٕنٛز، سُہ گژھِ کامیاب؟ "فقد ضل ضلالا مبینا"، اللہ تعالیٰ چھُ تٔمِس بجہِ گمرٲہی منٛز دٲخل کران۔ المیہ چھُ عجیب، طوفان چھُ عجیب کیفیت چھِ۔ کورِ مول چھُ کران لچھِ واد خرٕچ، مگر کورِ مٲلِس چھُ غرض آسان، مےٚ گژھِ کوٗر گژھٕنۍ کامیاب۔ مگر عقلہِ ہٕنٛز چھِ کمزوری، أمِس چھُ باسان کامیٲبی گٔے یِہوٚے یہِ سسٹم، یہِ زوٗل، یہِ گٮ۪وُن، یہِ اختلاط۔ أمِس چھُ باسان راتس انوکھ عزیز نژنہٕ خٲطرٕ، یہِ چھِ کامیٲبی۔ یہِ چھَس عقلہِ ہٕنٛز، نہ، یہِ چھُ أمِس عقلہِ ہُنٛد نُقُص، أمِس چھِ عقل کمزور۔ اگر أمِس مٲلِس پَے لگہِ ہا کامیٲبی کتھ منٛز چھِ میانہِ کورِ، یہِ کرِ ہا برابر مِنو اَن تی یہِ سٲنۍ اسلاف ٲسۍ یِمن نِکہن منٛز کران۔ اور ییٚتہِ چھِنہٕ آز 20 لچھِ نکاح تہِ کامیاب کِہیٖنۍ، 30 لچھ یتھ نکاحس آسن، تِم تہِ چھِنہٕ کامیاب کِہیٖنۍ۔ بلکہِ اللہ تعالیٰ گژھِ نکاح بعد یِمن دۄن بٲژن سکوٗن کرُن عطا۔ اگر یِم پارِ منٛز دۄنوَے بٲژ بسن، سکوٗن دِیَکھ رۄب، سُہ چھُکھ بڑیو بڑیو بنگلو کھۄتن۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ نتہٕ چھُ اِنسانس آسان گرِ بنگلے بنگلے، کمرن پینلنگ کٔرِتھ، خٲرٕ چیٖز، اصل چیٖز، مکان ژور پۄہر، تمام ویرایٹی چھِ اویلیبل، مگر گرس منٛز نہٕ سکوٗن کینٛہہ، دۄن بٲژن نہٕ اطمینان کینٛہہ، دۄن بٲژن نہٕ قرار کینٛہہ۔ فٲیدٕ کیٛاہ چھُ امہِ بلڈنگ؟ بہٕ اوسُس راتھ تہِ عیٖدگاہس منٛز ونان کہِ مےٚ چھُ امہِ برونٛٹھ، تۄہہِ ما آسِوٕ بوٗزمُت تہِ، ییٚتہِ چھُ سعودیس منٛز پرنس اکھ ولید بن طلال، تٔمِس چھِ پنٕنۍ بلڈنگ ریاضس منٛز 103 پۄہر، 103 پۄہر بلڈنگ، یُس اتھ بلڈنگ منٛز، یہِ چھُ 2015 انٹرویو، 103 پۄہر بلڈنگ منٛز یُس رِسیپشنس پٮ۪ٹھ اژان چھُ، تٔمِس چھِ 50 ڈالر دِنۍ خٲلی اژنُے یوت۔ یُس 103مِس پۄہرس پٮ۪ٹھ کھسی یوت لفٹہٕ مٔنٛزۍ، تٔمِس چھُ 1000 ڈالر دیُن۔ سیکنڈن چھُ پونٛسہٕ زینان یہِ شیخ تہٕ یہِ ولی۔ یہِ پرنس یُس چھُ، یہِ چھُ یہِ حظ یہِ پونٛسہٕ زینان سیکنڈن۔ أمِس چھا کُنہِ غم؟ ہاں؟ أمِس چھُ انٹرویو کرن وول پرژھان، "ژےٚ کۭژاہ انکم؟" أمِس چھُ شیخ دِوان جواب، دَپان چھُس، "مےٚ چھا انکم وَنٕنۍ چانہِ سوال برونٛٹھ کِنہٕ چانہِ سوال پتہٕ؟ تِکیٛازِ چانہِ سوال برونٛٹھ ٲس مےٚ اکھ انکم، چانہِ سوال پتہٕ گٔے مےٚ ڈبل انکم، اگر ژےٚ 5 سیکنڈن تہِ مےٚ سوال کوٚرُتھ۔" انکم بدلے۔ دوٚپنَس، "کھٮ۪وان چٮ۪وان کیٛاہ؟" دوٚپنَس، "میون کھیوٚن چھُ اکھ زامُت دۄد تہٕ بیٚیہِ کھٔزٕر۔ یُتھ ہیوٗ شخص اگر ہوٹلَن پٮ۪ٹھ راتَس کھیٚیہِ تہٕ أمِس چھا پَرواے؟" دوٚپنَس، "نیٚنٛدٕر کۭژاہ چھُ کران؟" دوٚپنَس، "نیٚنٛدٕر ترٛاونہٕ خٲطرٕ چھُنَس بنوومُت رۄبَن بہٕ اَکہِ دوا پھلیُک محتاج۔ ییٖتِس کالَس نہٕ دوا پھوٚل کھٮ۪مہٕ، تیٖتِس کالَس یی نہٕ مےٚ آرام۔" تَوَے ووٚن مےٚ، نکاح بعد چھُ سکوٗنٕچ ضروٗرت، ییٚلہِ نہٕ سکوٗنٕے، تیٚلہِ کیٛاہ فٲیدٕ چھُ نکاحس؟ 7 دۄہہِ بعد اختلاف، 10 دۄہہِ بعد اختلاف، دۄن خاندانن بگاڑ، دۄن رشتہٕ دارن چھُ بگاڑ پٲدٕ گژھان، تتھ چھُ وجہ۔ رۄب چھُنہٕ زٕہٕنۍ تہِ أکِس انسانس پٮ۪ٹھ ظُلم کران۔ وما ربك بظلام للعبيد۔ رۄب فرماوان کہِ رۄب چھُنہٕ ابداً تہِ ظُلم کران پننٮ۪ن بندن، بلکہِ اگر کٲنٛسہِ بندس کُنہِ ساتن زیادتی گٔے، سُہ کَمہِ ذٔریعہٕ؟ تتھ چھُ پانہٕ وجہ۔ ییٚتہِ چھِنہ ماشاء اللہ واریاہ بٲے وٕنکیٚنَس، ییٚتہِ چھِ وٕنکیٚنَس واریاہ بٲے یَتھ جایہِ موٗجوٗد حظ۔ یِمَن بایَن چھُ پنٛنٮ۪ن ہمشیرَن نکاح۔ غٲرت مندی گٔیے یِہوٚے یِمَن بایَن ہٕنٛز۔ غٲرت مندی گٔیے مٲلۍ سٕنٛز یِہوٚے۔ ییٚتہِ چھِ پرٛژھان أسۍ کورِ ہٕنٛدِس ؤلِیَس، کورِ ہٕنٛدِس ؤکیٖلَس پرٛژھان، وۄتھ حظ تھوٚد، تُلُکھ حظ گواہ زٕ، گژھ حظ أمِس کورِ نِش، أمِس وَن چون نکاح چھُ فلٲنِس سۭتۍ، دۄن گواہَن ہٕنٛدِ موجوٗدگی منٛز چھا نہٕ ژٕ قبوٗل کران، ژٕ چھُکھا أمِس پَنُن نفس بخشان؟ یی چھُنہ وَنان؟ مگر یِمن ترٛٮ۪ن برونٛٹھ تَتٮ۪تھ کٕم آسان تٔمِس کورِ نِش حظ؟ بہٕ چھُس یِمن ترٛٮ۪ن وَنان، تِکیٛازِ یِم ترٛٮ۪نوَے چھِ محرم۔ مول چھُس، مٲلِس سے چھُ اِجازت کورِ نِش گژھنَس۔ بوے چھُس، بٲیِس سے چھُ اِجازت بیٚنہِ نِش گژھنَس۔ مگر بے غٲرتی ہُنٛد حد چھُ یوٗت، یِمن ترٛیٚیو ورٲے چھِ آسان گۄڈٕنٮ۪تھ تَتہِ ترٛےٚ نفر ژامٕتۍ۔ یِم أمۍ سٕنٛدٮ۪ن نرٮ۪ن چھِ آسان ویڈیو تُلان، ہا؟ أمۍ سٕنٛدٮ۪ن نرٮ۪ن، أمۍ سٕنٛدٮ۪ن اتھن، أمۍ سٕنٛدٮ۪ن کھورن، أمۍ سٕنٛدِس رویس چھِ آسان تِم ویڈیوگرافی کران۔ یہِ چھِ بے غٲرتی ہٕنٛز انتہا۔ یہِ کُس بوے چھُ برداشت کران؟ تَلہٕ حظ، یہِ اشتیاق صٲب چھُ، أمۍ کوٚر مہر وٕنکیٚنس مُقرر۔ ذرا دیکھ لیجیے آپ، اشتیاق صٲب کریا برداشت نکاح بعد أمۍ سُنٛد گرٕ واجنہِ کُن ترٛایہِ غٲر محرم نظر؟ کریا برداشت؟ اگر برداشت کر، تیٚلہِ چھُ بے غیرت، تیٚلہِ چھُ دیوٗس۔ مگر معاملہٕ وٕچھِو تُہۍ کوٗت گمبھیٖر چھُ، ییٚتہِ چھُنہٕ سمجھے یِوان۔ أسۍ چھِ وَنان کہِ نہ حظ مولوی صٲب، اَتھ حظ چھُ وۄنۍ آمُت پَتہٕ پٮ۪ٹھَے، اَتھ حظ لَگہِ واریاہ کال۔ بہٕ چھُس دَپان اگر اَتھ 1000 ؤری تہِ لَگَن، مگر شروع کیجیے بھائی۔ کانٛہہ ذُریت آسہِ نا، کانٛہہ جنریشن آسہِ نا، یَتھ جنریشنہِ منٛز قرآن تہٕ سُنت مُطابق آسَن سٲنۍ رِشتہٕ گژھان۔ نتہٕ ؤنِو تُہۍ، نہ حظ، یہِ حظ چھُ وُنہِ پتہٕ پٮ۪ٹھے آمُت وغیرہ، بدلاونٕچ کوٗشِش چھِ کرٕنۍ۔ توٚتتھ تام کتہِ بدلایہِ اَسہِ رۄبِ کائنات؟ ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ اللہ نے آج تک اس قوم کی حالت نہیں بدلی، نہ ہو جن کو خیال خود اپنی حالت بدلنے کا۔ بدلاوُن چھُ میانیو عزیٖزو۔ وۄنۍ یِم ویڈیوگرافی کرن وٲلۍ آسن، تِمن چھُ رِزق تہِ یِہوٚے۔ رِزق گژھِ کماوُن انسان حلال وتو۔ یِمو وتو اللہ تعالیٰ ہن شریعتن منع کوٚرمُت آسہِ، تِمن وتن پٮ۪ٹھ گژھنٕچ کیٛاہ چھُ ضروٗرت؟ الحمدللہ، ییٚمہِ ساتن أسۍ پننٮ۪ن عزیٖزن نصیحت چھِ کران، تِم چھِ مانان۔ تِم چھِ مانان۔ مےٚ چھُ أکِس نِکاحس منٛز ووٚنمُت أکِس ویڈیو کیمرہ وٲلِس، مےٚ ووٚنمَس، یُس ژےٚ یہِ آلہٕ چھُنَے اللہ تعالیٰ ہن دیُتمُت، یہِ کٔرۍ زِ صحیح طریٖقن منٛز استعمال، دعوت دیٖنہٕ خٲطرٕ کر استعمال۔ یوٗت نہٕ ژٕ یَتھ آسَکھ زینان، تَمہِ کھۄتہٕ ڈبل برکت کٔری ژےٚ تقویٰ چٲنِس، رٕژرَس چٲنِس، رۄبِ کائنات کری برکت۔ تَتھ مجلس منٛز چھُ تٔمۍ کیمرہ وٲلۍ وعدٕ کوٚرمُت کہِ أزکہِ بعد، یہِ چھُ میون لاسٹ پروگرام، یہِ نکاح۔ یہِ خانٛدرن پٮ۪ٹھ ویڈیوگرافی کرٕنۍ، زنانن منٛز اژُن، تتہِ تِمن ویڈیو تُلٕنۍ، ہمشیرن منٛز اژُن، تتہِ تِمن ویڈیو تُلٕنۍ وغیرہ، یہِ حظ کوٚر مےٚ کالعدم۔ یہِ چھِ پرسٕچ کتھ۔ یِہُس سمکھیو مےٚ سُے ویڈیو کیمرہ وول، سُہ چھُ ونان کہِ مےٚ چھُ رۄبن کٔرمٕژ ییٖژ برکت آز، مےٚ نہ حظ اوس نہٕ وہمہٕ گُمان سۭتۍ۔ کامیٲبی کتھ منٛز چھُ وۄنۍ؟ کامیٲبی چھُ دیٖن، فقد فاز فوزا عظیما۔ مال کمٕے کورِ کانٛہہ پرواے نہٕ، خوٗبصوٗرت کمٕے کانٛہہ پرواے نہٕ، خاندان غریٖبٕے کانٛہہ پرواے نہٕ، مگر یہِ گژھِ نہٕ آسٕنۍ دیٖنی اعتبار کمزور کینٛہہ۔ نبی صلی اللہ علیہ وسلم فرمو، فاظفر بذات الدین، کامیٲبی کتھ منٛز؟ دیٖنس منٛز۔ بس، أسۍ چھِ رسمو رٔٹمٕتۍ، أسۍ چھِ رسمو ژٔٹمٕتۍ۔ آز چھُ کیٛاہ تام نوٚوُے سسٹم، آز چھُ کیک تہِ ژٹان۔ واللہ اعلم۔ من تشبہ بقوم فہو منہ۔ ییٚمۍ کُنہِ قومس سۭتۍ تشبیہ کٔر نا، مشابہت کٔر، سُہ چھُ تِموٕے منٛز۔ آز چھُ یہِ کیک ژٹان، پتہٕ چھُ کیٛاہ تامتھ شمع زالان، تتھ چھُ پھۄکھ دِوان۔ یہِ چھِ بے غیرتی ہٕنٛز انتہا۔ یہِ چھُ بوٚڑ بارٕ وجہ سانٮ۪ن گرن منٛز چھُنہٕ وُنہِ تہِ مکمل دیندٲری۔ ییٚلہِ اَسہِ پننٮ۪ن بچن تربیت کٔرمٕژ آسہِ ہا، پننٮ۪ن شُرٮ۪ن تربیت کٔرمٕژ آسہِ ہا شروع پٮ۪ٹھَے، تِم مٲلۍ اگر تِمن تربیت یافتہٕ شُرٮ۪ن ونہن تہِ تُہۍ کٔرِو یِتھ پٲٹھۍ، یِمن آسہِ ہا پَے قرآن چھُ مخالفت کران، حدیث چھُ مخالفت کران، یِم کرہن نہٕ قطعی سُہ چیٖز کینٛہہ۔ قطعی کرہن نہٕ یِم سُہ چیٖز۔ لہذا اگر تۄہہِ نکاحس منٛز کامیٲبی برکت ضروٗرت چھُ، تیٚلہِ چھُ نکاح بناوُن تَمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ ذِکر کوٚر قرآنِ مجیٖدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کَریو تۄہہِ کامیاب۔ ییٚتہِ گژھِ ہا ہفتہٕ بعد کوٗر کَرٕنۍ فون، مےٚ حظ مۄکلیو نکاحٕے۔ ہاں؟ ییٚتہِ گژھِ ہا رٮ۪تھ بعد کَرٕنۍ بٔچی فون یا لٔڑکہٕ گژھِ فون کَرُن، نہ حظ، اَسے رِشتے مۄکلیو۔ ییٚمۍ مٲلۍ 4 لَچھ، 20 لَچھ، 30 لَچھ خرٕچ کٔرِتھ، وۄنۍ کَتھ لوٚگ سُہ؟ ییٚمۍ گوٚبرن یوٗتاہ مہر دِژیو تہٕ وۄنۍ کَتھ لوٚگ سُہ؟ اصل مقصد چھُ یتھ رشتس، سُہ کیٛاہ چھُ؟ سُہ چھُ کامیٲبی، بس۔ اللہ تعالیٰ کٔرِن یتھ رشتس کامیاب و کامران۔ بوٚڑ بارٕ مقصد یُس یِمن یتھ رشتس منٛز چھُ، سُہ گوٚو کہِ اللہ تعالیٰ گوٚژھ یِمن سکوٗنٕچ زندگی کرُن عطا۔ ہفتہٕ نماز کٔژِ بجن چھِ؟ چوٗنٛکہِ مےٚ چھُ واتُن حظ اوٗرۍ، مےٚ چھُ انتہٲیی طویل سفر، تہٕ وٕنکیٚنَس چھُس بہٕ آمُت یَتھ مسجد شریٖفَس منٛز محترم جاوید صٲبُن اصرار، یہِ حظ یہِ محترم لیاقت علی صٲبُن اصرار، یا پنٛنٮ۪ن یِمَن بُزرگَن ہُنٛد اصرار، تہٕ اَتھ سلسلس اندر چھُ مےٚ بیٚیہِ وٕنکیٚنَس واپسٕے واتُن، طویل سفر چھُ۔ بہٕ کَرٕ معذرتھٕے، نَتہٕ کَرٕ ہا بہٕ طویل گفتگو تۄہہِ سۭتۍ۔ بَڑٕ اَصٕل مجلس، ماشاء اللہ، سکوٗن واجیٚنۍ مجلس چھِ یہِ۔ اللہ جل و علا کٔرِن تُہُنٛد بِہُن پنٛنہِ دربار قبوٗل۔ بوٚڑ بار مقصد یُس یِمن تَتہِ رِشتَس چھُ، سُہ چھُ کہِ اللہ تعالیٰ گوٚژھ وۄنۍ یِمن دۄنوٕنی بٲژن سکوٗن کرُن عطا، قرار کرُن عطا۔ رۄب فرماوُن، "وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا۔" نکاح چھُ بوٚڑ مقصدٕے کہِ اللہ تعالیٰ گوٚژھ یِمن دۄن بٲژن وۄنۍ کیٛاہ کرُن عطا؟ تیُتھُے سکوٗن کٔرنَکھ رۄب عطا، یُتھ سکوٗن اوس اللہ تعالیٰ ہن عطا کوٚرمُت پیغمبر رحمتن صلی اللہ علیہ وسلمن، ییٚلہِ تٔمِس گرٕ واجِنۍ ٲس حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ کیُتھ سکوٗن اوس تِمن دۄن بٲژن، تیُتھُے سکوٗن کٔرتن یِمن تہِ عطا۔ مگر سُہ کر گژھِ؟ سُہ کر گژھِ تیُتھ سکوٗن عطا؟ ییٚلہِ یِم دۄنوَے بٲژ تِہنٛدٮ۪ن نقشہِ قدمن پٮ۪ٹھ پکن۔ نتہٕ زالن یِم شمع، نتہٕ زالن یِم کیٛاہ، نتہٕ کرن یِم کیٛاہ، یِمن چیٖزن منٛز چھِنہٕ کامیٲبی حظ کینٛہہ۔ تہٕ میٲنۍ کتھ گژھِ واریاہن گِران، واریاہن باسہِ کہِ نہ حظ، یہِ چھُ شاید پرٛٲنۍ دٔلیٖل ونان، یہِ چھُ پرٛون سسٹم ونان۔ مگر تتھ پرٛٲنِس سسٹمس منٛز چھِ کامیٲبی۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "بدأ الإسلام غريبا وسيعود كما بدأ۔" دیٖن گوٚو اجنبی، کینٛہہ کمٕے ٲسۍ نہ دیٖنس پٮ۪ٹھ، برابر واتہِ دیٖن بیٚیہِ توٚت۔ "وسيعود كما بدأ"، یہِ واتہِ بیٚیہِ توٚتُے ییٚتہِ پٮ۪ٹھ شروع گوٚو۔ لہذا ضروٗرت چھِ کہِ مُسلمان گژھِ پنٕنۍ زندگی کرُن قرآن و سُنتس تابع بناونٕچ کوٗشش۔ اللہ جل و علا کٔرِو تۄہہِ کامیاب انشاءاللہ۔ تۄہہِ یُس وٕنکیٚنس مہر کوٚروٕ ادا، مہرس متعلق تھٲیزیو تُہۍ یاد، یُس تۄہہِ مہر وٕنکیٚنس دِتوٕ، یُتھُے أسۍ ایجاب و قبوٗل کرو، امہِ پتن بنہِ اتھ مہرس مٲلِک یہِ سٲنۍ ہمشیر۔ ٹھیٖک چھا؟ امہِ پتن گٔژھِو نہٕ تُہۍ مُطالبہٕ کرٕنۍ أمِس کورِ کینٛہہ، نہ حظ، أڑ ہن دِ توتہِ واپس تام 2 رٮ۪تن، 3 رٮ۪تن، 4 رٮ۪تن، اگر نہٕ تٔمۍ سٕنٛز رضامندی آسہِ، اجبار چھُس نہٕ کرُن۔ اگر تۄہہِ سُہ اتھٕ تُلِتھ یورے دی پننہِ دِلچہِ خوشی سان، تیٚلہِ چھُ سُہ چانہِ خٲطرٕ جٲیز، فکلوہ ہنیئا مریئا، آرام سان چھُ چانہِ خٲطرٕ سُہ جٲیز۔ ییٚتہِ چھِ أڑۍ لڑکہٕ تِم تہِ ہیہَر باب، ہَش ماجہِ، درٛوے، زام، کیٛاہ تام۔ تِم چھِ أمِس نۄشہِ نِش یِوان، دَپان چھِس، "اوترٕ دیُتُے 7 دۄہ برونٛٹھ مہر، سُہ دِ اَسہِ واپس۔" کیٛازِ حظ؟ دَپان، "اَسہِ چھِ لاگٕنۍ دُکانَس کٲم۔" کٕہٕنٛدٮ۪ن پونٛسَن؟ اور المیہ چھُ یہِ، تَتھ نِکاحَس چھُ وٕنکیٚنَس طلاقٕچ کَتھ چَلان، بیٚیہِ گٔے 7 دۄہ۔ کٔژ دۄہ گٔے؟ کیٛاہ تَتہِ آسہِ نا مولوی صٲبَن ووٚنمُت مہر کیٛاہ گوٚو کینٛہہ؟ أسۍ چھِ مسجدن منٛز چھِ أڑۍ نکاح پران، مگر کران چھِ تِم تی، یہِ تِمن گرِ چھُ کرُن۔ یہِ کیٛاہ گوٚو مسجد منٛز نکاح پرُن حظ؟ گرِ تہِ چھُ نکاح یِوان، ٹٮ۪نٹن منٛز چھِ نکاح پران۔ مسجد منٛز نکاح پرُن گوٚو یِہوٚے کہِ أسۍ چھِ دیٖنس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ نتہٕ چھُ گرِ تہِ نکاح پرُن جٲیز۔ یہِ ژٕ گرِ خطبہ نکاح بوزکھ، تی چھُکھ مسجد منٛز تہِ بوزان۔ ضروٗرت چھِ میانیو عزیٖزو کہِ کوٗشِش کٔرِو کہِ یِم نکاح گژھن کامیاب گژھٕنۍ۔ اللہ تعالیٰ کٔرِنۍ یَتھ کامیاب۔ بہٕ کَرٕ گُزٲرِش حظ محترم اشتیاق صٲبَس، تُہۍ چھِو زٕ فریٖق وٕنکیٚنَس یَتھ جایہِ، ؤکیٖل صٲب چھُ ییٚتی، زٕ فریٖق چھِو تُہۍ ییٚتٮ۪تھ حظ۔ ییٚمہِ ساتَن تُہۍ زٕ فریٖق وٕنکیٚنَس وعدٕ کٔرِو، وعدٕ کٔرِو قولوا قولا سدیدا، سیوٚد تہٕ صاف ؤنۍزیو وٕنکیٚنَس، یُتھ نہٕ أمِس کورِ سۭتۍ کانٛہہ کھِلواڑ گژھِ، یُتھ نہٕ أمِس بَچَس سۭتۍ کانٛہہ کھِلواڑ گژھِ۔ نکاح چھُنہٕ عادت کینٛہہ، نکاح کیٛاہ چھُ؟ نکاح چھُ عبادت۔ عبادتس چھِ شریعتن دِتمٕتۍ قواعد، اصوٗل، ضوابط۔ ییٚلہِ ژٕ تِمن اصوٗلن، ضوابطن تحت یہِ عبادت کرکھ، تیٚلہِ چھےٚ یہِ قبوٗل۔ ییٚلہِ نہٕ ژےٚ تِم ضٲبطے تھٲیِتھ، یہِ کتہِ گژھِ قبوٗل؟ گژھیا؟ رسول اللہ صلی اللہ علیہ وسلم فرمایاو کہِ نکاحس منٛز گژھن گواہ کٔژ تھاوٕنۍ؟ کٔژ؟ اکھ گوٚو ؤکیٖل، بیٚیہِ کٔژ گواہ؟ زٕ۔ مگر تِمن گواہن متعلق فرمایاو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، گواہ چُنۍزیون سُے، وشاهدي بالعدل، یا وشاهدي عدل۔ گواہ زٕ گژھن آسٕنۍ کیٛاہ؟ عادل۔ عادل چھِ ونان انصاف کرن وٲلۍ گواہ۔ تٔمِس گژھِ آسُن انصاف فی کُنہِ چیٖزس سۭتۍ۔ یُس نہٕ رۄبس سۭتۍ انصاف کرِ، سُہ کریا؟ سُہ کیٛاہ؟ تٔمۍ سٕنٛز گوٲہی کتھ لگہِ دِتھ؟ یُس رۄبس آسہِ ونان، رۄبا، ژٕ چھُکھ وہاب۔ وہاب معنی گوٚو عطا کرنے والا، دینے والا۔ أسۍ کیٛاہ چھِ؟ أسۍ کیٛاہ چھِ؟ أسۍ گٔے عبد الوہاب۔ أسۍ چھِ وہاب سٕنٛدۍ بنٛدٕ۔ اللہ چھُ پٮ۪ٹھ کنہِ، أسۍ گٔے عبداللہ، أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ بنٛدٕ۔ رحمان پٮ۪ٹھ کنہِ، أسۍ کیٛاہ گٔے؟ عبدالرحمان، أسۍ چھِ رحمان سٕنٛدۍ بنٛدٕ۔ ییٚتہِ چھُ شخص ونان، وہاب چھُ پٮ۪ٹھ کنہِ، اولاد دِنہٕ وول سُے، مگر یہِ چھُ بۄنہٕ کنٮ۪تھ ونان، فلٲنِس نِش گٔژھۍ زِ، سُہ تہِ ما دِیہِ کینٛژھا۔ یہِ چھا عادل؟ یہِ چھا عدل؟ یہِ چھُ رۄب سُنٛد صفت مخلوقس پِلناوان۔ رۄب چھُ پٮ۪ٹھ کنہِ، سُہ چھُ دپان، میں نے اس کو بھی بنایا اور میں اس کو بھی بنانے والا۔ یہِ کِتھ پٲٹھۍ گوٚو میون دربار ترٲیِتھ غٲرن ہٕنٛدِس دربارس؟ یہِ کتہِ چھُ عادل؟ نماز ترٛاوَن وول سُہ لگیا گواہ؟ ہاں، کٲنٛسہِ ہُنٛد حصہٕ کھٮ۪نہٕ وول سُہ لگیا گواہ؟ زٔمیٖنَن نِشان بدلاوَن وول سُہ لگیا گواہ؟ مٲلِس ماجہِ ہُنٛد نافرمان سُہ لگیا گواہ؟ دٔپِو تُہۍ، اَسہِ چھِ سمجھمُت نکاح مجلس ہے آتھا، یَتھ گژھِ وُنہِ مام تہِ روزُن أتی، بیٚیہِ گژھٮ۪س پِتٕر تہِ روزُن أتی، بیٚیہِ گژھِ مےٚ ہمساے تہِ روزُن أتی، نَتہٕ تِم یِنٕے نہٕ پگاہ یور۔ بہٕ چھُسو تۄہہِ دَپان، اگر مام ژےٚ ناراض گژھی، پِتٕر ناراض گژھی، اِوٕن اگر مٲلِس تہِ یِم اوصاف آسنَے نہٕ، مول تہِ لگی نہٕ کینٛہہ، مول تہِ لگی نہٕ کینٛہہ۔ مسجد ہُنٛد امام تھٲیزن ژٕ گواہ۔ اگر ژےٚ باسان چھُے مسجد ہُنٛد امام چھُ معتبر شخص، ژٕ چھا مام انان برونٛٹھ کُن، ییٚمِس مامس نہٕ فجر، نہٕ ظہر، نہٕ عصر، نہٕ مغرب، نہٕ عشاء، نہٕ کُنے۔ تٔمِس ما سُہ مام چھُ کران، اہن حظ قبوٗل۔ سُہ نہٕ قبوٗلٕے کوٚرمُت رۄبن، تٔمۍ سُنٛد قبوٗل کتہِ کرِ قبوٗل رۄبِ کائنات؟ نکاح سمجھو عبادت، یہِ کٔرِو تِمنٕے اصوٗلن تحت یِم اصوٗل شریعتن ذِکِر کٔرۍ۔ نمبر اکھ۔ نمبر زٕ، تۄہہِ چھُ حق تہٕ فرض وۄنۍ، تُہۍ کٔرۍزیو سانہِ أمِس بیٚنہِ سۭتۍ وۄنۍ خٲر تہٕ رٕژر انشاءاللہ۔ نمبر ترٛےٚ، یۄس یہِ تُہٕنٛز، یہِ حظ یہِ بٔچی چھِ، یہِ گژھِ وۄنۍ ییٚمِس بچس پرٛٮ۪تھ کُنہِ حالس منٛز ساتھ دِنۍ، یہِ جٲیز آسہِ۔ معنی گوٚو کہِ ییٚمِس مُصیٖبت آسہِ، خاندارِنۍ گژھِ آسٕنۍ مُصیٖبتس منٛز سۭتۍ۔ ییٚمِس خوشی آسہِ، خاندارِنۍ گژھِ آسٕنۍ خوشی منٛز سۭتۍ۔ نتہٕ چھِ اَجہِ گرٕ واجنہِ تِم، سارے نہٕ کینٛہہ، اَجہِ گرٕ واجنہِ چھِ تِم، تِم چھِ خوشی منٛز وَندان زُو أمِس خاندارَس۔ معموٗلی چھُ خاندارَس گژھان کُنہِ ساتہٕ، غُربت چھَس یِوان، فقیٖری چھَس یِوان، ٹیوٗٹرن چھُس گژھان زندگی منٛز۔ پَتہٕ چھِ یِمَن زَنانَن وَنان، تُہۍ چھِو حظ خاندارَن سۭتۍ؟ نہ، سُہ نے واتٲنی چھُنہٕ اَسہِ، اَسہِ چھُ دۄہَے وٕچھمُت مُصیٖبتٕے۔ چھِ یی وَنان، نہ، خاندارِنۍ گٔے سۄے، یۄس مُصیٖبت وِزِ تہِ اور خوشی وِزِ تہِ سۭتۍ آسہِ۔ رسول اللہ صلی اللہ علیہ وسلمس گٔے وحی نٲزِل، تِم آیہِ تَمہِ ساتہٕ گرٕ، گرِ ٲس گرٕ واجِنۍ خدیجۃ الکبریٰ رضی اللہ عنہا، عٲرقہِ مُبارک اوس، پریشٲنی ہُنٛد عالم اوس۔ حضرت خدیجۃ الکبریٰ چھِنہ دِلاس دِوان خاندارس پننِس، خاندار ما چھُ عام، خاندار اوس رحمتاً للعالمین، صحیح بخاری کتاب الوحی۔ اللہ جل وعلا کٔرِنۍ یَتھ رِشتَس کامیاب و کامران، تۄہہِ تہِ کٔرِنۍ کامیاب۔ تۄہہِ چھا أمِس بٔچی پرٛژھمُت؟ أسۍ کَرو ایجاب و قبوٗل، تَمہِ پَتہٕ گژھِ مجلس اختتام انشاءاللہ۔ بہٕ پرٛژھٕ حظ محترم تۄہی، یۄس یہِ تُہٕنٛز بٔچی چھِ، اَکھ گژھِ آسٕنۍ موحدہ انشاءاللہ۔ چھا؟ رۄبَس چھا یہِ وحدہ لا شریٖک زانان؟ ہاں؟ مُشکِل کُشا، حاجت رَوان، رِزِق رَسان، اولاد دِنہٕ وول کُس؟ اللہ تعالیٰ۔ نمبر اکھ، یہِ گژھِ آسٕنۍ نٮ۪مازِ پانٛژھ وقت پَرَن واجِنۍ۔ پَرِ انشاءاللہ؟ یہِ گژھِ آسٕنۍ رمضان چہِ روزٕ تھاوَن واجِنۍ۔ یہِ گژھِ آسٕنۍ پننِس عزتس رٲچھ کرن واجِنۍ۔ تہٕ یہِ گژھِ آسٕنۍ وۄنۍ ییٚتہِ یور ییٚمِس خاندارس فرما بردٲری کرن واجِنۍ۔ فرما بردٲری چھِ جٲیز کامٮ۪ن منٛز۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، لا طاعة لمخلوق في معصية الخالق۔ کہِ اگر کٲنٛسہِ مخلوق سٕنٛز فرما بردٲری منٛز خالقہٕ سٕنٛز نافرمٲنی گٔے، ییٚمِس مخلوق سٕنٛز فرما بردٲری چھَنہ، یہِ گژھِ تھاوُن یاد۔ اگر یِم ژور کوالٹی أمِس منٛز جمع گٔیہِ، اللہ تعالیٰ کرِ أمِس جنتس اندر دٲخل، یِم دروازٕ خۄش گژھٮ۪س، انشاءاللہ۔ وۄنۍ چھُ جنت زینُن سہل تہٕ آسان، چھُنہ؟ گرٕ واجِنۍ گٔے نہٕ سُہ، یۄس گرِکٮ۪ن بٲژن وَنہِ۔ بانگ گژھِ مسجد منٛز، گرِ چھِ یِم مستوٗرات چھِ وَنان گرِکٮ۪ن مردن، کیٛاہ چھِکھ وَنان؟ بانگ پٔرٕکھ کِنہٕ بانگ پٔرہاو؟ یِم مستوٗرات چھِ وَنان مردن گرِکٮ۪ن بانگ پٔرہاو، تِمن پٔرٕکھ نہ؟ تی حظ، ہے، تِمن پٔرٕکھ نہ بانگ، تِمن چھِنہ وَنان حی علی الصلاۃ۔ تِمن چھُنہ ونان حي على الفلاح۔ نہ، تِمن چھُ عادت، تِم چھِ نمازِ پران۔ گرچن کامٮ۪ن منٛز آوُر، ڈونس سۭتۍ آوُر، اور بیٚیہِ گامن منٛز زیادٕ پہم، مےٚ کٔرۍزیو تُہۍ معاف۔ گامن منٛز چھُنہٕ تیٖتِس کالس مرد نیران یہِ زٔمیٖنس پٮ۪ٹھ، ییٖتِس کالس نہٕ یِمن زنان آسہِ برونٛٹھ برونٛٹھ پکان۔ تِم تہِ نٔرۍ ؤٹِتھ۔ أمِس وَنیٛاو شریعتن عورت۔ عورت معنی گوٚو سُہ چیٖز یُس سورُے پردس منٛز گژھِ آسُن۔ أسۍ چھِنہ وَنان، ہے، سترِ عورت گژھِ آسُن، چھِنہ وَنان؟ ستر چھِ وَنان پردٕ کرنس۔ تالہِ پٮ۪ٹھ کوٚت تامَتھ؟ کھۄرٕ نٮ۪ٹھن تام گژھِ پردس منٛز آسُن۔ مگر ییٚتہِ چھُنہٕ چلٲنی، ییٚتہِ چھُنہٕ چلٲنی۔ ییٚتہِ ییٖتِس کالس نہٕ تھل رُونہِ سٲنۍ ہمشیر چھِ نیران، تیٖتِس کالس چھُنہٕ مرد نیران۔ ہمشیرس چھُ آسان یہِ یزار نوٚر کۄٹھٮ۪ن تام، ییٚلہِ کہِ زن مردٕ سُنٛد ستر چھُ ناوِ پٮ۪ٹھ کوٚت تام؟ کۄٹھٮ۪ن تام۔ یہِ کتہِ گوٚو؟ یہِ کتہِ گوٚو رٕژر؟ یہِ کتہِ گوٚو خٲر؟ مستورات ٲس حجاب کرنہٕ چیٖز، أمِس یۄس گرس أنٛدرٕ کنہِ کٲم آسہِ، اگر أمِس سۄے دِمو أسۍ، تتھ گرس تہِ انہِ بہارٕے رۄب انشاءاللہ۔ ییٚمِس تہِ کٔرِنۍ کامیاب رۄبِ کاینات۔ وۄنۍ ما گژھن مرد ناراض، شاید ما چھُ یہِ مستوراتن ونان، تُہۍ ٲسۍزیو نہٕ کِہیٖنۍ کران۔ لہذا مستوراتن پزِ گرٕچ سٲرٕے کٲم کرٕنۍ۔ یۄس تہِ گرٕچ أنٛدروٗنی کٲم آسہِ، سُہ چھُ تِمن بہتر انشاءاللہ، تٔتھۍ منٛز چھُ خٲر۔ بہٕ کرٕ تۄہہِ گُزٲرِش محترم اشتیاق صٲب، تۄہہِ چھُ گۄڈٕنیُک حق، تُہۍ کٔرِو مہر ادا، یُس تۄہہِ وٕنکیٚنس الحمدللہ ادا کوٚروٕ۔ دوٚیِم حق چھُ تۄہہِ، تُہۍ گٔژھِو سانہِ بیٚنہِ سۭتۍ وۄنۍ بودٕ با سان، پیارٕ سان، محبت سان، مایہِ سان کتھ کرٕنۍ، غضب نہٕ، شرارت نہٕ، لڑٲے نہٕ، معموٗلی معموٗلی کتھن پٮ۪ٹھ گٔژھِو نہٕ تُہۍ فساد بناوٕنۍ کینٛہہ۔ ٹھیٖک چھا؟ دپان چھِ دۄن بٲژن ہٕنٛز لڑٲے کیٛاہ گٔے؟ ہاں، دۄن بٲژن ہٕنٛز لڑٲے گٔے، وہرو ژھُنٛد روٗد۔ مگر آز یۄس لڑٲے چھِنہ دۄن بٲژن گژھان یتھ 2023، 2022، یہِ چھُنہٕ وہرو ژھُنٛد روٗد، یہِ گژھِ تھاوُن یاد۔ سُہ مۄکلیو سُہ قصے، سُہ وہرو ژھُنٛد روٗد۔ یہِ چھُ سُہ شیٖن یتھ نہٕ تاپھٕے چھُ پٮ۪وان زانٛہہ۔ پتہٕ چھُ نتیٖجتن بٲژ زٕ چھِ گژھان الگٕے۔ تُہۍ چھِو آز کل بوزان، فلانٮ۪ن گوٚو طلاق، ہے، فلٲنۍ کورِ چھُ نِمُت خُلع خاندارس نِش، ہے، فلٲنۍ خاندارن دیُت خاندارنہِ کیٛاہ؟ کُنہِ جایہِ چھُو نہٕ تُہۍ آز بوزان، الا قلیل، کُنہِ جایہِ چھُو نہٕ تُہۍ بوزان کہِ فلٲنۍ کوٗر گٔے آباد، فلٲنۍ بچہِ گوٚو آباد۔ رۄبس کرٕ بہٕ دُعا، اللہ تعالیٰ کٔرِنۍ یہِ رِشتہٕ تہِ کامیاب، یہِ سٲنۍ ہمشیر کٔرِنۍ أمِس بچس سۭتۍ آباد رۄب۔ آز چھُ 29 اکتوبر 2023۔ بسم الله والحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، أما بعد۔ آز چھُ 29 اکتوبر 2023، 14 ربیع الثانی 1445 ہجری، 6 بجے 5 منٹ لٲج اَسہِ خطبہٕ نِکٕچ کاروٲیی۔ أسۍ چھِ مسجد شریف وتلار گاندربلس منٛز، صحیح چھا؟ یتھ مسجد منٛز چھُ نکاح گژھان محمد اشتیاق میٖر صٲبُن سانہِ بیٚنہِ سۭتۍ، أمِس ناو چھُ نگہت رحمان۔ نگہت رحمانس چھُ وکیل محمد مقبول وانی صٲب۔ تۄہہِ چھُ زٕ گواہ پننہِ بچی ہٕنٛدِ طرفہٕ، اکھ چھُ بشیر احمد بٹ، بیٚیہِ چھُ طارق احمد بٹ صٲب، صحیح چھا؟ محترم مقبول صٲب، تُہنٛزِ أمِس مؤکلہ سُنٛد نکاح چھُ گژھان سٲنِس عزیٖزس سۭتۍ، أمِس ناو چھُ محمد اشتیاق میٖر ولد غلام محمد میٖر، یِم زن پنزن کنگنس اندر چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہۍ چھِوا پننہِ مؤکلہ سُنٛد نفس محترم محمد اشتیاق میٖر صٲبس بخشان بعوض مہر 4,59,600 رۄپیہِ بصورتِ زیورات؟ بخشان چھِوا؟ بخشان چھِوا؟ بخشان چھِوا؟ کیٛاہ تُہنٛز بچی چھا پننہِ اجازت پنُن نفس محترم محمد اشتیاق میٖر صٲبس بخشان دۄن گواہن ہٕنٛدِ موجودگی منٛز بعوض مہر 4,59,600 رۄپیہِ بصورتِ زیورات؟ تِم چھِ حض بخشان؟ تِم چھِ حض بخشان؟ تِم چھِ حض بخشان؟ الحمدللہ رب العالمین۔ بہٕ کرٕ اشتیاق صٲبس گُزٲرِش، چون نکاح چھُ گژھان سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ نگہت رحمان ولد دختر بالغہ عبدالرحمان بٹ، یِم زن وتلار گاندربلس منٛز چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہۍ تہِ چھِوا سانہِ بیٚنہِ ہُنٛد نفس پننِس زوجیتس اندر قبوٗل کران؟ بعوض مہر 4,59,600 رۄپیہِ بصورتِ زیورات۔ قبوٗل چھِو حض کران؟ قبوٗل چھِو حض کران؟ قبوٗل چھِو حض کران؟ الحمدللہ رب العالمین۔ دۄنوٕنی بٲژن کرو أسۍ سُے دُعا یُس یِمن دُعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژن برکت، کٔرِو آمیٖن۔ محترم اشتیاق صٲبس کٔرِن برکت، دۄنوٕنی بٲژن کٔرِن خٲرس پٮ۪ٹھ جمع، اسہِ تہِ تۄہہِ تہِ کٔرِن خٲرس پٮ۪ٹھ جمع۔ رۄبا، یہِ سٲنۍ بیٚنہِ کٔرۍزٮ۪ن وۄنۍ أمسٕے بچس سۭتۍ آباد، أتھۍ گرس منٛز کٔرۍزٮ۪ن آباد۔ رۄبا، یہِ رشتہٕ کٔرۍزِ پننہِ دربار قبوٗل، یہِ مجمع کٔرۍزِ پننہِ دربار قبوٗل۔ رۄبا، بیمار چھِ واریاہ، شفا کرُکھ عطا۔ گرن منٛز چھِ بیمار، تِمن شفا۔ رۄبا، واریاہ بچہِ چھِ بیمار، رۄبا، تِمن شفا۔ اسہِ چھُ پنُن بچہِ تہِ بیمار، تِمن شفا۔ محترم انشان صٲبس اوس بچہِ بیمار، رۄبا، تٔمِس تہِ کر شفایہِ کاملہ عطا، شفایہِ عاجل کرُکھ عطا۔ یِم باقٕے ییٚتہِ افراد بِہِتھ چھِ، اگر یِمن چھُ گرِ کانٛہہ بیمار، رۄبا، تِمن تہِ کر شفا۔ رۄبا، یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، تس تٔمِس کر روا۔ رۄبا، یِم سفید ریش وٲلۍ بُزرگ چھِ، رۄبا، یِم تھاوُکھ صحت و عافیتس اندر۔ رۄبا، یِہٕنٛز عمر کر دراز، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق۔ رۄبا، یِم وُنہِ تہِ چھِ بے روزگار، رۄبا، حلال کار کرُکھ عطا، رُت کار کرُکھ عطا۔ رۄبا، یہِ مسجد شریف کرُن آباد، یہِ پوٗرٕ علاقہٕ کرُن آباد، توحید و سنت کہِ نوٗرٕ سۭتۍ کر مالا مال۔ وآخر دعوانا أن الحمد لله رب العالمين.